السلام علیکم۔ ماز مۄنجہِ چھِ پرٛٮ۪تھ کُنہِ گرس منٛز یِوان بناونہٕ تہٕ شوقہٕ سان کھٮ۪نہٕ۔ آز بناوو أسۍ خاص ماز مۄنجہِ یا کباب تہِ ونو أسۍ یِمن، تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم ضروٗر پسنٛد۔ پٔکِو جلدی جلدی کرو أسۍ شروٗع أزچہِ خاص ماز مۄنجہِ۔ پُجس ہیٚژ مےٚ تازٕ تازَے یہِ اوٚڑ کِلوٗ زیادَے مَژھ۔ تۄہہِ کۭتیٛاہ کباب چھُو بناوٕنۍ یا یہِ مۄنجہِ چھَو بناونہِ، تُہۍ ہیٚیِو تَمی حساب۔ مےٚ أنۍ یہِ تختہٕ، تختس پٮ۪ٹھ ترٛاوٕ بہٕ یہِ اَکہِ اَکہِ یہِ ماز پیٖس۔ ماز اوس مےٚ تھوٚمُت گۄڈٕنیتھٕے چھٔلِتھ تہٕ تختس پٮ۪ٹھٕے دگہون أسۍ یہِ اصل پٲٹھۍ، کرہون یہِ مِہیٖنہٕ۔ یِتھ کٔنۍ أسۍ کبابن خٲطرٕ چھِ مَژھ تیار کران، یِتھے کٔنۍ کرو أسۍ یہِ مَژھ تہِ تیار۔ چھِ صحیح دگٕنۍ۔ وٕچھ حظ، یہِ گٔے مِہیٖنہٕ اصل پٲٹھۍ۔ تہٕ أسۍ کیٛاہ کرو وۄنۍ؟ أسۍ تُلو یہِ تہٕ ترٛاوو الگ کُن پلیٹس منٛز۔ یِتھے کٔنۍ کرو أسۍ باقٕے ماز تہِ تیار۔ تہٕ ماز مۄنجن خٲطرٕ گٔے اَسہِ یہِ مَژھ تیار۔ تہٕ وۄنۍ چھُ اَسہِ یہِ دانہِ وَل، دانہِ وَل ترٛاوٕ بہٕ یَتھ تختس پٮ۪ٹھٕے، أڑ رَژھ تھاوو موٗجوٗدٕے، اَتھ چھِ اَسہِ ژیٚٹِنۍ بناوٕنۍ۔ تہٕ یہِ دگہون أسۍ یہِ دانہِ وَل تہٕ کرہوس نیُک نیُک، صحیح نیُک نیُک کرُن۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ دانہِ وَل تہِ ییٚتھۍ دٔگمٕتِس مازَس سۭتۍ۔ اَمہِ پتہٕ چھِ مےٚ یِم ٹھوٗل زٕ، یِم ترٛاوٕ بہٕ اَتھ پھٕٹرٲوِتھ اوٗرۍ۔ اَمہِ پتہٕ ترٛاوو أسۍ اَتھ کینٛہہ مسالہٕ۔ بہٕ ترٛاوٕ اَتھ یہِ زِرۍ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس بہٕ یِم بٕڑٕ ٲلہٕ زٕ بیول کٔڑِتھ، بیٚیہِ ترٛاوٕ بہٕ ییٚتہِ مرژٕوانٛگن پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ رُہُن دٔگِتھ اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ۔ تہٕ یِم سٲری مسالہٕ ترٛٲوِتھ رلاوہون وۄنۍ یہِ اصل پٲٹھۍ۔ یہِ چھُ اصل پٲٹھۍ رلاوُن تاکہِ یِم سٲری مسالہٕ رلن یتھ مازس سۭتۍ۔ یہِ چھُ تِتھے کٔنۍ یِتھ کٔنۍ أسۍ ہُم زیٖٹھۍ کباب چھِ أسۍ بناوان، تمہِ خٲطرٕ مَژھ کران تیار۔ یہِ تہِ چھُ بالکل تِتھے کٔنۍ۔ مَژھ گٔے اَسہِ تیار، اَمہِ پتہٕ تھاوان بہٕ یہِ اوٚڑ گنٹہٕ یِتھے کٔنۍ، پتہٕ کرہون أسۍ یہِ استعمال۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تایہِ منٛز ترٛاوٕ بہٕ تِلہٕ کرٛوٚنٛڈ اکھ، یہِ چھُس بہٕ رِفاین تیٖل ییٚتٮ۪ن استعمال کران، تہٕ ییٚمہِ برٛشہِ سۭتۍ پھٔہلاوان بہٕ یہِ یتھ تایہِ یہِ تیٖل۔ تہٕ یوٗت کال تیٖل گرم گژھِ، یپٲرۍ بناوو أسۍ مۄنجہِ یا کباب۔ تہٕ اتھس منٛز تُل مےٚ یِتھ کٔنۍ أسۍ پیڑٕ چھِ تُلان، بوٚڑ ہیوٗ پیڑٕ، تہٕ اتھ بناوو أسۍ گول موٚنٛڈ یِتھ کٔنۍ۔ یہِ پھٔہلاوون أسۍ، اتھ بناوو یِتھ کٔنۍ ژوٚٹ ہِش أسۍ، زٲوجی زٲوجی، تہٕ اَنٛد تہِ وٹہوس۔ تہٕ تیار گٔژھِتھ ترٛاوٕ بہٕ یتھ تایہِ پٮ۪ٹھ یہِ۔ یہِ گوٚو دوٚیِم کباب اَسہِ یا موٚنٛڈ۔ وٕچھ حظ، یہِ گٔے ترٛیٚیِم۔ تہٕ یہِ گوٚو ژوٗرِم۔ ماشاء اللہ، وٕچھ حظ، وۄنۍ کرہون أسۍ یہِ تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت وۄنۍ لوٚتُے، لٔتسٕے پٮ۪ٹھ اَنہون أسۍ یہِ تَلہٕ اَکہِ سایڈٕ۔ یِم چھِ اَسہِ شیلو فرٛایی کَرٕنۍ، ڈیٖپ فرٛاے کَرہوکھ نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ یَتھ یِتھ کٔنۍ پھیُر اَکہِ سایڈٕ یِتھ، وٕچھ حظ۔ ماشاء اللہ، یہِ کباب بَنے اَسہِ۔ تہٕ اَنہوکھ بیٚیہِ سایڈٕ تہِ وۄنۍ یِتھَے کٔنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ کَرہوکھ أسۍ یِم تیار 5-10 مِنَٹ۔ تہٕ سٲنۍ کباب چھِ وۄنۍ تیار۔ اَسہِ وول یہِ گیس پٮ۪ٹھ بۄن تہٕ یَپٲرۍ سجاوو أسۍ یِم پلیٹَس منٛز۔ یَپٲرۍ چھےٚ مےٚ گۄڈٕنیتھٕے تھٲمژٕ یَتھ گَنٛڈَس گول رِنٛگہٕ بَنٲیِتھ، یِم تہِ ترٛاوَکھ بہٕ أتھۍ پٮ۪ٹھٕے، سجاوہوکھ اَمی سۭتی۔ وٕچھ حظ، چھِ سہل بَناوٕنۍ یِم گَنٛڈَس یِم گول رِنٛگہٕ، یِم تہِ کَرو أسۍ تۄہہِ سۭتۍ شیر اِنشاء اللہ۔ وٕچھِو حظ، تیار چھِ سٲنۍ کباب۔ تہٕ یِم کباب کَرہوکھ أسۍ ٹیسٹ یَتھ ژیٚٹنہِ سۭتۍ۔ یہِ چھِ دانہِ وَل ژیٚٹِنۍ، بیٚیہِ چھُ ڈوٗن تہٕ بیٚیہِ چھُ یَتھ زامُت دۄد ترٛوومُت اَسہِ۔ یہِ تہِ ہاوو تۄہہِ أسۍ کِتھ کٔنۍ بَنٲو۔ تہٕ بیٚیہِ چھِ یِم ٹماٹر گول کٔرِتھ، بیٚیہِ چھِ یہِ گازٕر گول کٔرِتھ تہٕ بیٚیہِ چھِ یہِ لیوٚمب۔ تہٕ أتھۍ سۭتی کَرہوکھ أسۍ یِم سٔرو تہٕ کھٮ۪مہوکھ مَزٕدار کباب یا ماز مۄنجہِ۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔